پیارے بچو، آز چھُ اَسہِ پَرُن مےٚ تہِ توٚگ نہٕ کینٛہہ، اَمیُک پوٗنٛژِم حصہٕ۔ گَرِکٮ۪ن تھٲوٕم نہٕ خبرٕے۔ مےٚ دوٚپ، تِمن گژھِ حالہِ بد تہٕ پانہٕ ووتُس یور دَوان تہٕ دوران۔ اَسہِ سۭتۍ اوس نہٕ حض أمِس جنتیَس سخ اُلفت۔ تس حض اوس تۄہہِ سۭتۍ اُلفت، مگر تۄہہِ تہِ اوسوٕ تس سۭتۍ۔ اتھ کٔر یِمو ژھۄپہٕ، مگر پنچاٹن لٔگۍ یِمے پش ہیوٗ لٔگۍ یِمے پِش ہیوٗ۔ شاید سوٗنٛچ تِمو، ہتا یہِ کُس کٲکۍ بلاے پیٚیہِ وٲتِتھ؟ اَسہِ آسہِ ہا فٲصلہٕ بنوومُت تہٕ پننٮ۪ن گرن گٲمٕتۍ۔ اَمہِ کِنۍ ووٚتھ اکھاہ، وۄنۍ وَنتہٕ حض شرح موٗجوٗب کس کیٛاہ واتہِ؟ مےٚ ٲس نہٕ شریعتٕچ کینٛہہ تہِ پتہ۔ تِکیٛازِ شریعتُک معاملہٕ چھُ آسان بوٚڈ نوزُک۔ یِم چھِ تگان پیٖرن تہٕ مُفتیَن اونٛگجہِ ٹیٚنٛڈٮ۪ن پٮ۪ٹھ أنٛزراوٕنۍ۔ لہذا ووٚن مےٚ، مےٚ نہٕ حض چھُنہٕ معلوٗم زِ شرح کس کیٛاہ دِیہِ۔ البتہٕ قونوٗنٕچ چھم خبر، قونوٗنٕچ چھم خبر تہٕ قونوٗنَے وَنو۔ قونوٗنَن کھسہِ نہٕ یِمو منٛز کٲنٛسہِ کینٛہہ، تِکیٛازِ یِمن چھُنہٕ از تام کینٛہہ رِشتہٕ محمد تِلوٲنِس سۭتۍ اوسمُت۔ مےٚ چھُنہٕ یِمو منٛز کانٛہہ تہِ وُچھمُت از تام۔ از چھِ یِم صرف حصہٕ رس خٲطرس سۭتۍ۔ ٲش نیوی نٔنۍ کڑان۔ میانہِ اتھ کتھِ پٮ۪ٹھ کٔر ساروٕے اسنہٕ ہنا۔ محمد تِلوٲنۍ نٮ۪و ٲشناوو زون یہِ چھُ چٹہٕ ہنا کران۔ تہٕ میانیو ہمسایہِ پنچاٹیو زون زِ یہِ چھُ یژھان محمد تِلوانٮ۪ن کھۄپرِ ہُنٛد پانہٕ کھیوٚن۔ ٲشناون ہٕنٛدِس آسنس اوس مےٚ یِوان یہِ مُدعا بوزنہٕ زِ ہتا حض دِتہٕ وۄنۍ یہِ چھلہٕ پھلہٕ کٔرِتھ یُتھ زن أسۍ خۄش خۄشحال گرٕ گژھو۔ تہٕ پنچاٹٮ۪ن ہُنٛد اَسنُک مُدعا اوس زِ اگر ٲنٛٹھ دَپَکھ، سُہ دِمو نہٕ کھٮ۪ن۔ بہرحال، کتھٕ لچھِ کٔرِتھ دیُت مےٚ فٲصلہٕ۔ محمد تِلوانِس پۄپھترِس بٲے سٕنٛدۍ ہیہرن کوٚر نہٕ منظوٗر۔ تس آو بوزنہٕ زِ مےٚ سۭتۍ کٔرٕکھ بے انصٲفی۔ تٔمۍ مون نہٕ کینٛہہ۔ ترٛٮ۪نوَے ٲسۍ یژھان زِ بُدرٕ گوٚژھ اَسی نتہٕ اَسی حِصہٕ یُن۔ نٮ۪صٕف راے نٮ۪فہٕ رٲژ تام روٗد مُجادلہٕ چلان۔ ٲخٕر ؤتھۍ سٲری زِ نسا صُبحس سَمو وۄنۍ صُبحٲے تہٕ اَدٕ کرو کتھ باتھ۔